اللهم صل على محمد وآل محمد۔ دِلٕکۍ تمنا نیٖرتن نیٖرتن صاحبِ آمين۔ اللهم صل على محمد وآل محمد۔ بیٚیہِ وَن، بیٚیہِ وَن۔ دِلٕکۍ تمنا نیٖرتن نیٖرتن صاحبِ بیٚیہِ وَن، بیٚیہِ وَن دِلٕکۍ تمنا، بیٚیہِ وَن۔ دِلٕکۍ تمنا نیٖرتن نیٖرتن صاحبِ دِلٕکۍ تمنا نیٖرتن نیٖرتن صاحبِ دِلٕکۍ تمنا نیٖرتن نیٖرتن صاحبِ دِلٕکۍ تمنا نیٖرتن نیٖرتن صاحبِ۔ دعا منٛگان مےٚ زٕ ساس۔ دِلٕکۍ تمنا نیٖرتن نیٖرتن صاحبِ۔ ہے، ظُلم چھُ جایہِ۔ خدایا دِلٕکۍ تمنا نیٖرتن نیٖرتن صاحبِ۔ أسۍ تہِ وٕچھہاو عالم بٔرِتھ عدلٕے۔ چھی شفیع شاہ اصغر صغیرن۔ بیٚیہِ چھے شفیع شاہ اکبر۔ صغیٖر کبیٖر تھاوُکھ بصحت السلام۔ آمین۔ چھِ شفیع شاہ اصغر صغیٖرن امام حسین کبیٖرن۔ بیٚیہِ چھے شفیع شاہ اکبر۔ بیٚیہِ چھے شفیع شاہ اکبر۔ بیٚیہِ چھِ شفیع داند حضرت۔ چھِ شفیع چۄکلا داند سجاد فاطمہ شاہ۔ بیٚیہِ چھے شفیع جد فاطمہ تہٕ شاہ۔ بیٚیہِ چھِ شفیع کن یہِ بیان کران۔ مردن سوٗزِ رحمت، زنن تہٕ مردن ہٕنٛدۍ مُدعا کٔرۍزِ واہ، گل ارزان جایہِ جایہِ۔ خدایا، دُنیاہس منٛز قحط غریب روٗزۍ تن۔ قحط گٔژھتن ییٚتہِ۔ چھِ شفیع کربلاہُک بیمار۔ بٔلۍتن پرٛٮ۪تھ مریض۔ بٔلۍتن پرٛٮ۪تھ مریض۔ بٔلۍتن پرٛٮ۪تھ مریض۔ بٔلۍتن پرٛٮ۪تھ مریض۔ قسمت بازو۔ کٲنٛسہِ مت بازو جُدا۔ کٲنٛسہِ مت کوٚر پھیرِ چھِ شفیع امام حسین شاہ۔ کٲنٛسہِ مت کوٚر پھیرِ کُن بے پِسر مت بے اولاد۔ اکھ۔ کانٛہہ مت بے پِسر گٔژھِتھ۔ بے اولاد۔ چھِ شفیع مہراز قاسم تہٕ وہابی۔ کھوورِ کنہِ یِم گٔے مزار۔ چھِ شفیع مہراز قاسم تہٕ وہابی۔ کھوورِ کنہِ یِم مزار۔ چھِ شفیع مہراز قاسم تہٕ وہابی۔ کھوورِ کنہِ یِم روٗدۍ مزار۔ مگر زانان چھُ وفات۔ کۭتیاہ ستم کٔرِکھ أزکِس شہیٖدس امام موسیٰ کاظمس۔ میٲنِس پرنس کُن وٕچھزیو نہٕ کینٛہہ۔ کِتھ کٔنۍ تھووُکھ قید خانس منٛز، کوتاہ سنجیدٕ اوسُکھ قید خان تھوومُت امامس۔ تھووُکھ نہٕ نکھ دیوارس، دِما تھووُکھ نہٕ نکھ دیوارس، دِما نکھ تھووُکھ نہٕ نکھ تھووُکھ نہٕ نکھ تھووُکھ نہٕ نکھ تھووُکھ نہٕ نکھ یُتھ لوسان آ۔ یُتھ لوسان آسہِ۔ کیٛاہ وَنَکھ اَمہِ پَتہٕ، کیٛاہ وَنَکھ، یُتھ لوسان آسہِ۔ کیٛاہ وَنَکھ؟ یُتھ لوسان آسہِ۔ ہووُکھ نہٕ نقدِ۔ یُتھ لوسان آسہِ۔ ادٕ اوس زنجیرن سۄمبران۔ اوس زنجیرن۔ آگسوٗن اوس زنجیرن۔ جیل ؤرِتھ گرٕ۔ امام صٲبُن قسم چھُ، اگر نہٕ پتہٕ پٮ۪ٹھ وَنَکھ بیٚیہِ۔ ادٕ اوس زنجیرن۔ ادٕ اوس زنجیرن سومبران۔ آگسوٗن اوس زنجیرن۔ نٮ۪بر درٛاو پھیٖرۍ تہٕ ژاو مازٕ۔ وٕچھُن امام زنجیرو سان۔ نصرانی۔ عرض چھُ کران امامس، یا امام، اوٚتامَتھ ژاس بہٕ بٲنٛدۍ وانس منٛز، تُہۍ ٲسِو نہٕ ییٚتہِ۔ مےٚ ؤنۍتو، تُہۍ کوٚت گٔیو؟ بیٛاکھ شعرا چھُس وَنان، بیٚیہِ ژاس واپس نیٚبرٕ پٮ۪ٹھ، مےٚ گٔے پریشٲنی۔ بہٕ اگر خلقس وَنہٕ امام ژوٚل ییٚتہِ، امام درٛاو مےٚ مارن۔ مےٚ ہسا تھوٚو پانسٕے نِش راز۔ بیٚیہِ ییٚمہِ ساتہٕ بہٕ اندر ژاوُس، تُہۍ وٕچھو مےٚ بیٚیہِ تِتھَے کٔنۍ، یِتھ کٔنۍ تُہۍ ٲسِو زنجیرو سان۔ بہٕ چھُسو تُہُنٛد غلام۔ بہٕ کیٛاہ سِرِ خۄدا چھُس یہِ وٕچھان؟ مےٚ کٔرۍتو یہِ عیان، مےٚ کٔرۍتو تُہۍ یہِ آگاہ، مےٚ کیٛاہ سِرا چھُ۔ ہاے ہاے، دُنیا۔ دوٚپنَس، غلام، بہٕ چھُس خۄدا۔ تُجِم دُنیا وَن بیٚیہِ اَکہِ لَٹہِ، وَن بیٚیہِ، وَن بیٚیہِ۔ مےٚ بایَتھ بے وفا دُنیاہَس تُجِم سٮ۪ٹھاہ۔ بہٕ گٔیَس مدیٖنہٕ۔ امام رضاہس کوٚرُم پنُن امانت حوالہٕ، امامت تھٲوٕم قٲیمی مقامٕے۔ تَوَے اوسُس ییٚتہِ بہٕ بٲنٛدۍ وانس منٛز ییٖتِس ٹایمس کینٛہہ۔ مےٚ ہسا کوٚر پننِس فرزندس امامت حوالہٕ، بہٕ آس واپس۔ وٕنہِ کہِ پتھ کُن مےٚ پتہٕ چھِ تٔمۍ سٕے ذمہٕ دٲری امامت پکناوٕنۍ۔ وۄنۍ کیٛاہ چھُس عرض کران یہِ باندرٲچھ؟ دوٚپنس، یا امام، یا امام، مٔرۍ وٲے کرو یہِ۔